السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. لب پہ آتی ہے دعا بن کے تمنا میری۔ لب پہ آتی ہے دعا بن کے تمنا میری۔ شاباش۔ زندگی شمع کی صورت ہو خدایا میری۔ زندگی شمع کی صورت ہو خدایا میری۔ دنیا کا مرہم سے اندھیرا ہو جائے۔ دنیا کا مرہم سے اندھیرا ہو جائے۔ شاباش۔ آتی ہے دعا بن کے تمنا میری۔ لب پہ آتی ہے دعا بن کے تمنا میری۔ شبیر سا، لاینو میں کھڑے، یِتھے کٔنۍ کھڑے، کھڑے۔ آز چھِ صفٲیی، تۄہہِ چھو پَیی، لُکھ ہٕنٛدۍ سکوٗل چھِ کران ژٔنٛدٕروار صفٲیی، أسۍ چھِ بٹوار۔ اس لیے صفٲیی۔ آز لگہِ صفٲیی۔ ہاو سا نَم۔ شاباش، زٕ دۄہ لگنی بیٚیہِ تہٕ بنٮ۪کھ ژٕ اَتہِ پٮ۪ٹھ سیوٚدُے رانٛٹَس۔ نَم بننی نہ تُلٕنۍ۔ بیٚیہِ چھُکھ اَسان ہر سٕنٛدۍ پٲٹھۍ۔ وردی وٕچھ۔ وردی وٕچھ، مل، یہِ کیٛاہ؟ تارِ بُرُش، ژٕ چھُکھ آرس منٛز چھلُن تِمن تیٖرن ہٕنٛدۍ پٲٹھۍ۔ بیٚہہ۔ وردی چھِ اَسہِ تَمہِ دۄہ تھوٚمُت، مےٚ باسان غلط۔ اَسہِ یُس یہِ ٲنی کٲنی تھوٚو نا۔ نہ، اَصٕل گوٚو یِہوٚے ٲنی کٲنی۔ لُکن چھُ باسان، یہِ چھُ ہۄکھ سکوٗل تہِ، یہِ چھُ یَکھ سکوٗل تہِ۔ شاباش، شاباش، أتھۍ ہِشی۔ شاباش، شاباش۔ تَلہ، ژٕ چھُکھ مےٚ پسنٛد ییٚتہِ، ژٕ چھُکھ مےٚ سکوٗل منٛز، ٹٮ۪نٛٹ کیٛازِ چھُکھ تھاوان؟ نَم ہاو۔ شاباش۔ ڈوٚنۍ گول وٕچھ، ڈوٚنۍ گول۔ وٕنہِ نَے تیارٕے، ڈوٚنۍ گٔیو تیار۔ تیٚلہِ کَپٲرۍ چھُکھ ژٕ گۄڈٕنِکۍ پٮ۪ٹھَے لوٚگمُت تِمَن؟ ژٕ چھُکھ ٹوٗسۍ کَلہ۔ نظر۔ چلو نَم ہاو۔ گۄڈٕ، کیٛاہ، بہٕ چھُس دَپان، کُس سکوٗل یِم سوٗزِکھ رَچھِنۍ؟ یہِ چھُ رَچھُن سکوٗل، سر۔ کیٛاہ تھا؟ بیٚہہ پَتھر۔ چلو، نَم ہاو۔ شاباش۔ نہ، ژٕ چھُکھ اَصٕل، ژٕ چھُکھ اَصٕل۔ یٔڈ چھے، اَنڈَر شٲرٹ چھے نہٕ کینٛہہ۔ شاباش، بیٚہہ سا۔ Under shirt? نہ حظ، مےٚ گٔے مٔشِتھ یاد۔ یہِ چھا مٔشِتھ گژھن لایق چیٖز، اَنڈَر شٲرٹ؟ ہاں؟ پگہٕے پٮ۪ٹھ اَنہٕ سر۔ پگہٕے پٮ۪ٹھ اَنہٕ، پگہٕے پٮ۪ٹھ چھِ گرمہٕ چھُٹی۔ بیٚہہ حظ پَتھر، بیٚہہ حظ پَتھر۔ أژِو سا شاباش، لٲنۍ لٲنۍ اَکہِ اَکہِ ؤتھۍ زیو۔ مےٚ چھِ پَے تُہۍ چھِو میون مانان۔ اَکہِ اَکہِ ؤتھۍ زیو، أژِو کلاس روٗمَس منٛز۔ ؤتھۍ سا، ؤتھۍ سا، دِیِو سا لٲن ییٚتہِ، ییٚتہِ پٮ۪ٹھ لٲن۔ سٲری اَژن سٔتمہِ منٛز، آز کھٲلِو سٲری تُہۍ سٔتمہِ۔ نیٖرِو۔ پٔکۍ سا، لٲنہِ منٛز۔ ہے۔ دَو نہٕ کینٛہہ، دٮ۪م سی دَب جوڑا۔ بِہِو سا لٲنہِ منٛز، پٔکۍ سا، پٔکۍ سا، پٔکۍ سا، شاباش، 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 شاباش۔ شاباش، شاباش۔ یہِ دِ یوٗرۍ، یہِ پَرناوَن بہٕ پانَے۔ السلام علیکم۔ ہے، یَتھ ؤرِیَس کٔرۍزیو سلامٕے یوت زُو ژٔٹیو، مےٚ گٔیاو زُو نیٖرِتھ۔ شاباش، گۄڈٕنیُک کلاس کیٛاہ چھُ اَسہِ؟ انگلش۔ وٕچھِو، تۄہہِ چھو پَیی، یَتھ سکوٗلَس چھُس بہٕ پیان پٮ۪ٹھ پرنسپل کُنُے زوٚن۔ چھا؟ کٔرِو انگلش۔ أسۍ پَرو آز انگلش پٲٹھۍ اردوٗ۔ سٲری کَڑن پَنٕنۍ پَنٕنۍ کِتاب نٮ۪بر۔ شاباش۔ ہاں؟ انگلش چھُے نا؟ رونٛکھ چھِیا؟ چھِیا؟ کَڑ نٮ۪بر کُن۔ نہ حظ، آز اوس بوزناوُن۔ وۄتھِو تیٚلہِ اَکہِ اَکہِ، وۄتھِو اَکہِ۔ شاباش۔ کُس بوزناوِ گۄڈٕ؟ APPLE، apple۔ شاباش۔ BOY، boy، CAT، cat، DUM، dum، EGG، egg۔ سمجھو، بہٕ چھُکھ زَن وَنان۔ بیٚہہ مگر۔ ژٕ چھُکھ اَصٕل۔ کیٛاہ چون بُتھُے چھُ وَنان ژٕ کَرٮ۪کھ آز کینٛہہ نَتہٕ کینٛہہ شۄکلہٕ۔ وَن سا ژٕ مےٚ وِنٹر سپیلِنگ۔ ماشاء اللہ۔ سر، سنجے سر۔ یا؟ کلاسس ووت ٹایم۔ 10 منٹ دِتِتھ علاوٕ۔ مہربٲنی کٔرِتھ نیرِ ہَکھ، یِمن چھُ مےٚ کلاس دیُن۔ یِمن چھا کھیل کلاس؟ آ، یِمن چھُ آز کھیل کلاس۔ تُہۍ چھِو آز کھیلناوان نٮ۪برٕ کَنہِ۔ آز کرناو بہٕ کھیلہٕ تہِ پانے۔ ؤتھِو حظ۔ اَکہِ اَکہِ، اَکہِ اَکہِ، اَکہِ اَکہِ، اَکہِ اَکہِ، ووٚنمو مےٚ اَکہِ اَکہِ۔ نہ، نہ، بیٚہہ اورَے۔ شاباش، شاباش گوٚبُر۔ اَکہِ اَکہِ، اَکہِ اَکہِ، اَکہِ شاباش اَکہِ۔ بیٹا، شاباش بِلوٗ۔ شاباش، شاباش۔ شاباش، نیر سا، شاباش۔ مگر ہے، مگر یِمے چھِ اَنان سٹیج تُلِتھ۔ ییٚلہِ کانٛہہ بوزِ سنجے سٕنٛز کَتھ اَکھ وَنہٕ ہا۔ اَہَن۔ سکوٗل بَنووُتھ ژےٚ یوٗتاہ بوٚڑ، مگر چھِ ییٚتہِ پَران 19 سٹوٗڈنٛٹ۔ بٲے سٕنٛدۍ نیٚچوۍ چھِ تَتھ پٮ۪ٹھ 17 18، بیٚیہِ چھِ گَرِکی زٕ ژور۔ 19 چھِ سٹوٗڈنٛٹ، ماسٹر چھُنہ اَکُے، بیٚیہِ چھُکھ ژٕ پیان۔ نہ حظ، یُس بوزِ پیان تہِ چھُ پَرناوان۔ اَدٕ ژےٚ ڈگری چھے نا؟ ریپٹیشن گژھِ لوٗز۔ چلو، ایپل بوزناو سپیلِنگ۔ THEN۔ بس، اَمہِ کھۄتہٕ کیٛاہ قٲبِل آسٮ۪کھ وۄنۍ ماسٹر؟ تی چھُ نا بہٕ تہِ وَنان۔ ژٕ چھُکھ زہر باد، ژےٚ چھے، ؤلِو، ؤلِو، ژےٚ چھے نہٕ پَیی ژےٚ منٛز کیٛاہ ٹیلنٹ چھُ۔ ؤلِو، بہٕ کرناوہو کھیلہٕ۔ مگر گوٚبریو، یاد تھٲیزیو، نٔژزیو، شور کٔرۍزیو نہٕ کینٛہہ، کیٛازِ سنجے سر آو اورٕ۔ پٔکِو۔ شاباش، گۄڈٕنیتھ ٹِکٹ۔ نہ، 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 ییٚتہِ چھِ ٹِکٹ بیکلان۔ نہ حظ، سنجے سر، یِمے فیٖس بران بِچٲرۍ، وۄنۍ کتہِ دِیَن ٹِکٹ ییٚتہِ تھَس؟ ہتا رۄپیہِ 10 بنہِ ہن سنجے سرس، ژٕ تہِ بہٕ چھُ خانہٕ نہ، گۄناہ چھُنہ یِمے پننی بٲے، بٲے سٕنٛدۍ شُرۍ چھِ۔ مےٚ حظ چھِ گٲڑۍ تھٲومٕژ سکوٗلس سو۔ سۄ چھِ مےٚ 4 بجہِ تام سکوٗلس، 4 بجہِ پٮ۪ٹھ چھِ سۄ اسلام آباد ژھاران سوٲرۍ۔ ہتا زن ہے جانور، زن ہے جانور۔ او، شورو ورٲے۔ انسانن ہُنٛد پٲٹھۍ، انسان۔ ہۄتھ ہٮ۪تھ ژھٕن بلاے۔ ژھۄپاوٕ۔ ہۄتھ ہٮ۪تھ ژھٕن بلاے، ژٕ وَن تَم اکھ کتھ۔ یہِ گٲڑۍ کیٛاہ کِژھ چھےٚ ژےٚ تھٲومٕژ ییٚتہِ؟ ہاونہٕ خٲطرٕ۔ لُکھ نہ، گژھن نا دَزٕنۍ بیکلا۔ تُہۍ چھِو نا گوٚبرو گٲڑۍ؟ سکوٗلس، ییٚلہِ تۄہہِ کانٛہہ چھُ وَنان سکوٗلس چھوا گٲڑۍ، تُہۍ چھِو نا وَنان اوا؟ کھٔتمٕتۍ چھِوا زانٛہہ اَتھ گاڑِ؟ کھسُن چھا ضروٗری؟ کھسُن چھا ضروٗری؟ آز کرناوہو تۄہہِ أسۍ ایٚگزرسایز سۄ، یَتھ منٛز أڑجہِ زٕ زٕ ترٛےٚ ترٛےٚ یَلہٕ ہیٚکن گٔژھِتھ۔ پَتہٕ چھُو تۄہہِ گرمہٕ چھُٹی، گرمہٕ چھُٹی منٛز گژھِوٕ تۄہہِ رِکوری۔ سون اصلی وجہ چھُ کہِ تُہۍ گٔژھِوٕ لَگٕنۍ کُنہِ، پگاہ کم سے کم چھانہٕ کٲم، دٔسِل کٲم۔ آرمی منٛز لگہِ۔ اَوَے چھُ أسۍ پارٹ ٹایم کلاس تہِ دِوان پٔتۍ کِنۍ سۄ زیَن ویَن أڑراونٕچ۔ مےٚ نِیِو تُہۍ گرٕ واریاہ لَٹہِ، پَٹٕر ترٛاونٲیمو، مےٚ ترٛاونٲیوٕ غلط کُنہِ موٗجوٗب۔ بہٕ چھُس دَپان پگاہ گٔژھِو بٲڑۍ ہٮ۪کٕنۍ۔ پگاہ گٔژھ بٲڑ ہٮ۪کُن تۄہہِ منٛز کانٛہہ پھِرِتھ اورٕ یورٕ۔ تہٕ آز چھُ غرض سون، آز گژھِ گرمہٕ چھُٹی۔ کیٛاہ گژھِ؟ گرمہٕ چھُٹی۔ کیٛازِ؟ کیٛازِ؟ Lovely, lovely. ؤتھِو تھوٚد، ہۄتھ پارکہِ منٛز بِہِو۔ وارٕ وارٕ، زَنَے گُرۍ، زَنَے پہلگام گُرۍ۔ لوٚت تہٕ چھُنہٕ بَنان پَکُن۔ مگر سنجے صٲب، اکھ کتھ وَنَے، اگر نہٕ ہٮ۪س کَرِ اِنسان۔ ہتا، یہِ چھا سکوٗل اَسہِ کِنہٕ گوٗرۍ وان؟ یہِ حظ چھُ سکوٗل، وۄنۍ چھِنہ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ تہٕ یِم چھا لۄکٕٹۍ؟ یِمے چھِ زَن گُرۍ۔ یِمن چھِ پَلنَے ہوت ترٛاوٕنۍ، پَتہٕ ژھارُن۔ بہٕ چھُس دَپان، اگر نہٕ اِنسان ہٮ۪س کَرِ، ماسٹرس کَرن أنٛدرَم نٮ۪بر یِم سٹوٗڈنٛٹ۔ ؤتھۍ سا گوٚبُر، دِیِو لٲنہٕ، آز کرناوِ تۄہہِ سنجے سر پانے کھیلہٕ۔ اورٕ کوٚت گوٚو؟ بیٚہہ تھَس۔ بیٚہہ سیوٚد، دِیِو لٲن، شاباش۔ تۄہہِ ما اوسوٕ کالہٕ مرژٕوانٛگن سیُن؟ تیزر چھُس۔ نو، مےٚ ترٛٲیِو جاے تہِ۔ تہٕ ییٚمۍ ژھٕنیٛاو ہُمِس نَکھٕ وٲرِس دوٚگ۔ أمِس حظ چھِ نَرِ زیچھِ، یہِ حظ زَن چھو۔ چھو۔ بس، یہِ گٔے ایٚگزرسایز۔ شاباش، مۄکلٲے ایٚگزرسایز گٔیا؟ تھٔکوا، باسیووا؟ کٔرِو کٲم۔ اَتہِ، اَتہِ، اَتہِ۔ دَو نہٕ۔ اَتہِ، اَتہِ۔ أمِس حظ چھُ وٕنکیٚس خُمار۔ One by one, one by one, one by one. سر، یِم ٲسۍ ژٔلۍ، ژٕ لارکھ أکِس بیٛاکھ ژَلہِ یَپٲرۍ۔ One by one, one by one. سر، سر، وۄنۍ ترٛٲیِو مےٚ یَلہٕ۔ وارٕ وارٕ، وارٕ وارٕ لگناونہٕ ورٲے۔ چون یہِ وَن باے وَن۔ یہِ چھُے مانان، یہِ چھُے مانان۔ خبر مانان چھُسا کِنہٕ زنٛگن چھُس دود؟ نہ، یہِ چھُنہ ییٚتہِ پٔژھۍ لٔڑکہٕ، تَوَے چھُ مانان۔ اَوا، تی آسہِ۔ اگر یہِ تہِ آسہِ ہا سانی محلُک، أمۍ تہِ آسہِ نہٕ اَسہِ وٲنِج پھاٹنومُت۔ شانت روٗزِو، شانت۔ شانت کٔرِو ژھۄپہٕ، کلاس روٗم گوٚو سُے، ییٚتہِ ژھۄپہٕ آسہِ۔ شُرۍ گژھن آسٕنۍ، یِم مانان آسن، مون یہِ چھُ بیٛاکھ دیُن۔ بِلکُل۔ گۄڈٕ چھُو تۄہہِ مون یی، نہ چھُو اے وۄتھان تہٕ نہ بی۔ تہٕ کٔرِو تُہۍ پَنٕنۍ پَنٕنۍ اِنٛگلِش نٮ۪بر۔ سر، مےٚ چھُنہٕ۔ لگہِ، ژٕ کیٛاہ کَرکھ؟ تھاو زبٲنی یاد۔ زبٲنی تھٲیزِ یاد، گۄڈٕنیُک یُس تَتھ سبق چھُے نا، سُہ گژھِ آسُن زیٚوِ ہٕنٛدِس تیٖنٛتِس پٮ۪ٹھ۔ پھٹ، پھٹ، بوزناو بہٕ نہٕ کٲلۍکٮ۪تھ، بوزناو پھٹ گژھِ آسُن یاد۔ اردوٗوَس منٛز چھُ مرزا غالب۔ مرزا غالب، علامہ اقبال۔ علامہ اقبال۔ صحیح۔ سُہ آسہِ تۄہہِ یاد۔ کرُن، کرُن، کرُن۔ سُہ چھُ یاد۔ نہ، ژٕ چھُکھ آنکار کران تِتھ کٔنۍ، باقٕے یاد آو پادا چھُے نہٕ کینٛہہ آسان ژےٚ۔ مین۔ میتھ چھُ ییٚتہِ، میتھ ماسٹر اوسُے نہٕ ییٚتہِ تہٕ تۄہہِ کَتھ چھُ یاد؟ تہٕ 1 + 1 3 ووٚن مےٚ یِمن ہتہِ لٹہِ۔ بیٚیہِ ہیوٗ میتھ ٹیٖچر کَتہِ؟ گوٚبرو، میتھ چھو تۄہہِ پَیی۔ 2 1s گوٚژھ آسُن 10س تام یاد۔ 10س تام۔ 3 1s گژھِ آسُن 3 5s تام یاد۔ بوٗزوا؟ مگر زیٚوِ کِنۍ تۄہہِ چھو پَیی، مےٚ چھُ پسنٛد سُہ بچہِ، ییٚمِس زن کُیِک ٹایم، سُہ 2 1s، 2 1، 2 2 1s، سُہ نہٕ۔ نہ۔ یاد گژھِ آسُن 2 1s، 2 2 2s 6، 2 1s 5، یِتھَے کٔنۍ گژھِ آسُن، کہِ مےٚ چھُ سٹوٗڈنٛٹن تہِ گژھِ آسُن۔ مگر یاد چھُے ژےٚ تہِ یہِ گوٗلۍ۔ چھُنہ مےٚ چھُ یوٗتاہ پھپھراے، 2 1s 2، 2 6 4، 5 10 دِوان، یہِ کیٛاہ یاد؟ کیٛاہ چھُ؟ بہٕ چھُس دَپان ماسٹر گوٚو یوٗت کَرِ سٹوٗڈنٛٹ کیٛاہ آسہِ؟ مےٚ اوس پننہِ وقتہٕ نظامٕے بدلومُت سکوٗل۔ ترٛاوہو نا؟ اَکہِ اَکہِ ؤتھِو، اَکہِ اَکہِ نیٖرِو۔ دوٚپمَے اوسُس آز نِمہو گاڑِ منٛز۔ اچھا، کیٛاہ؟ گاڑِ منٛز نِمہو۔ چلو، گاڑِ منٛز۔ تُہۍ ییٚلہِ دَپیٛاوٕ گاڑِ منٛز وٕنۍ۔ نہ، ییٚلہِ نہٕ فیٖسٕے دِمہٕ، ہُہ گاڑِ منٛز۔ تُہۍ چھِو گاڑِ کَتہِ نِش؟ تُہۍ ییٚتٮ۪ن چھُو پَسنٛد، بہٕ ییٚتہِ پٮ۪ٹھ گژھان کوٚت تام پایدَل۔ اَکہِ اَکہِ نیٖرزیو وارٕ وارٕ۔ شاباش، مگر گرمہٕ چھُٹی ہُنٛد، یہِ نہٕ ناجٲیز فٲیدٕ تُلِو گرمہٕ چھُٹی، وٕنہِ تہِ چھُسو وَنان۔ فٲیدٕ تُلۍزیو، فٲیدٕ۔ اَلہِ لَگے، او، اَلہِ لَگے، یہِ کٕنان گولَن گول، گولَن گول۔ نیر۔ شاباش، شاباش، شاباش۔ مےٚ چھا اِجازت؟ گٔیہِ یِمَن دۄہَن وۄنۍ ژےٚ تہِ چھُٹی۔ یِمَن زَن خانہ جٲری، یِم کَڑَکھ اَپٲری نٮ۪بَر۔ وۄنۍ کَڑَکھ یِم تہِ، وۄنۍ میلہِ یِہوٚے رۄپیَس 500۔